اگر بہٕ چھُس گۄناہ گار، اگر یتھ محفلہِ منٛز، اگر یتھ مجلسہِ منٛز دعا یی کرنہٕ، خداوند کریم سٕنٛزِ بارگاہہِ منٛز دعا یی کرنہٕ، اتھ منٛز آسہِ یِہے بیان کرِ آمین۔ حتماً اگر نہٕ خداوند کریم سون دعا مستجاب کرِ، مگر أمۍ سُنٛد دعا کرِ مستجاب۔ ییٚمہِ ساتہٕ أمۍ سُنٛد دعا مستجاب گژھِ اتھ محفلہِ منٛز، یِم تہِ یتھ مجلسہِ منٛز، یِم تہِ یتھ محفلہِ منٛز گۄناہ گار آسن، خداوند کریم بخشہِ تِمن تہِ، یا تِہنٛدۍ حاجت تہِ کرِ روا، کٔمۍ سٕنٛدِ ذٔریعہٕ؟ أمۍ سٕنٛدِ بچہٕ سٕنٛدِ ذٔریعہٕ۔ کٔرِو سبحان اللہ۔ یہِ چھُ أکسٕے جایہِ بیٚہنَس فٲیدٕ، أکسٕے جایہِ دعا کرنَس فٲیدٕ، أکسٕے جایہِ زیارت کرنَس فٲیدٕ۔ یُس تۄہہِ ؤنِو زیارت عاشورہ کٔرِو، یعنی کۭژاہ تاکید آمٕژ اَتھ کرنہٕ، مثلاً اگر نہٕ اِنسان پرٛٮ۪تھ دۄہ ہیٚکہِ پٔرِتھ، کم سے کم شیٚے جمعہ گژھِ اِنسان یہِ زیارت عاشورہ پَرُن۔ علامہ شیخ گلبرگی، اگر نہٕ اشتباہ کرٕ، سُہ نقل کران، یِم زن آیت اللہ حائری ٲسۍ، تِمو کوٚر نقل کہِ سامرس منٛز ٲس اکھ وبا، اکھ بٮ۪مٲرۍ، کیٛاہ چھِ وَنان، اکھ بلا نٲزِل گٔمٕژ، یِتھ پٲٹھۍ زن کورونا اوس۔ یِتھ پٲٹھۍ زن کورونا اوس، یِتھے پٲٹھۍ ٲس اکھ بلا نٲزِل گٔمٕژ۔ تہٕ وۄنۍ چھِ وَنان، یہِ کیٛاہ کران؟ تَتھ زمانَس منٛز، یعنی 100 کَلہٕ برونٛٹھ، تقریٖباً 100 ؤری برونٛٹھ۔ زیادَے تہِ آسہِ ہا، کیٛازِ دَپان سا یہِ بَلا یۄس زَن چھِ یا بٮ۪مٲرۍ کانٛہہ نٲزِل چھِ گژھان، یہِ چھِ گژھان 100 کَلہٕ پَتہٕ چھِ گژھان، 100 ؤری پَتہٕ چھِ گژھان یہِ نٲزِل۔ کیٛازِ گۄناہ چھُ اِنسان، کیٛاہ چھِ وَنان، زیادٕ گژھان تہٕ بَلا چھِ تیٚلہِ نٲزِل گژھان۔ تہٕ سامرس منٛز گٔے یِتھے پٲٹھۍ اَکھ بَلا نٲزِل، اَکھ بٮ۪مٲرۍ گٔے نٲزِل، تہٕ وۄنۍ چھِ وَنان، وۄنۍ کیٛاہ کَرو؟ دَپان، آیت اللہ حائری یِم زَن ٲسۍ، تَمہِ پَتہٕ علامہ یا آیت اللہ مرزا یِم زَن ٲسۍ، تِم ٲسۍ شیرازٕکۍ روزَن وٲلۍ، تہٕ تِم گٔے سامرا۔ دوٚپُکھ، ہے، بہٕ وَنو تۄہہِ اَکھ، کیٛاہ چھِ وَنان، اَکھ علاج اَمہِ خٲطرٕ کٲشِر پٲٹھۍ، مگر سُہ چھُ حتماً دیُن انجام، سُہ چھُ ضروٗری دیُن انجام۔ دوٚپُس، کیٛاہ سُہ علاج کیٛاہ چھُ؟ دوٚپُکھ، اَسہِ چھُ أکسٕے جایہِ جمع گژھُن، زیارت عاشورہ چھُ پَرُن۔ زیارت عاشورہ چھُ پَرُن۔ تُہۍ وٕچھِو، کۭتیاہ فٲیدٕ چھِ اَتھ زیارت عاشورہ پَرنَس، کۭتیاہ اثر، مثبت اثر، یِم زَن معنوی اثر اَتھ زیارت عاشورہ چھُ۔ ییٚمہِ ساتہٕ سٲری أکسٕے جایہِ جمع گٔے، مثلاً یِم زَن أنٛدۍ پٔکۍ مثلاً اَسہِ سُنی برادری ٲسۍ، تِم گٔے نہٕ اَتھ محفِلہِ منٛز حٲضِر کِہیٖنۍ، تِم گٔے نہٕ اَتھ مجلِسہِ منٛز حٲضِر کِہیٖنۍ۔ ییٚمہِ ساتہٕ یہِ زیارت عاشورہ پوٚر، تہٕ یہِ بلا گٔے دوٗر یِمن نِش۔ یعنی یِمو لوٚب نجات تَمہِ بٮ۪مارِ نِش۔ ییٚمہِ ساتہٕ زیارت عاشورہ پوٚر، جمعیت، أکسٕے جایہِ گٔے، اکھ محفل، اکھ مجلس کٔرٕکھ برگزار، کَمہِ خٲطرٕ؟ اَمے زیارت عاشورہ۔ یہِ چھُ کۭتیاہ اثر چھُ اَتھ، کوٗتاہ فٲیدٕ، معنوی فٲیدٕ چھُ اَتھ زیارت عاشورہ۔ دَپان، ییٚمہِ ساتہٕ یِمو یہِ پوٚر جمعیتس منٛز، اَتھ محفِل منٛز، اَتھ مجلِس منٛز، یہِ بلا گٔے دوٗر۔ اَمہِ بٮ۪مارِ نِش لوٚب یِمو نجات۔ کَمہِ برکتہٕ؟ اَمے زیارت عاشورہ۔ یِم زَن پَتہٕ سُنی حضرات ٲسۍ، سُنی برادری حضرات، تہٕ تِمو ییٚلہِ وُچھ زِ تِمن منٛز ٲس یہِ بٮ۪مٲرۍ موٗجوٗد۔ تِمو ییٚلہِ وُچھ زیارت عاشورہ اثرات، اَمہِ محفِلہِ ہٕنٛدۍ اثرات، اَمہِ مجلِسہِ ہٕنٛدۍ اثرات، اَمہِ زیارتٕکۍ فٲیدٕ، اَمِکۍ معنوی اثرات، تہٕ تِمو کوٚر عرض اَتہِ کٮ۪ن یِمن بُزرگن، دوٚپُکھ، أسۍ تہِ کرو برگزار یا أسۍ تہِ کرو شرکت اَتھ محفِلہِ منٛز، یُس زَن یہِ زیارت عاشورہ پوٚرُو تۄہہِ اَتھ محفِلہِ منٛز، اَتھ مجلِسہِ منٛز، أسۍ تہِ کرو اَتھ منٛز شرکت۔ دوٚپُن، کٕہٕنۍ مُشکِل چھُنہٕ، تُہۍ کٔرِو شرکت۔ تَمہِ پَتہٕ نقل کران آیت اللہ مرزا، دَپان، ییٚمۍ تہِ شخصن یُس تہِ اَتھ بٮ۪مارِ منٛز ہٮ۪نہٕ اوس آمُت، یُس تہِ اَتھ بَلاہَس منٛز ہٮ۪نہٕ اوس آمُت، ییٚمۍ تہِ اَتھ محفِلہِ منٛز شرکت کٔر،